بہ چھس کران اپیل بائن بین اولادن خدا سند خدا سن سوال چھو تو یم پاد کرمت چھو امس کرو ہیلپ امس چھ تہ ہیلپ ہے ضرورت امس چھ وہ می پات اپریشن امس کرو تو مدد خدا سن سوال چھو خدا سن رسول سوال چھو تمس ٹاٹ نبی سن سوال چھو تو کرو امس مدد زن کورو خانہ کعبس من دیدار زن کورو ٹاٹ نبی سن دیدار چھن کان سہارا امس چھ صرف نم کمر زہ بیس چھن امس کان سہارا امس چھ بس خدائی یوت بیس چھس نم کمر زہ کور چھس مزہ دری چھس خام عیال چھس یہ کیا کرتے تم ام سن ضرورت چھ تت کورن چھ پی ماج ہن ضرورت تمن چھ یتیم کج بنا تمن چھ بنا مسا پھروت بس ما کرا اپیل اولادن واین بین ماجن خدا سند کرو امس ہیلپ خدا سند کرو امس ہیلپ خدا تو خدا سن رسول چھو اگر نہ امس ہیلپ کرو امس تہذ ہیلپ ضرورت اگر یہ بل امس شفایت کر تہ روپیہ دہ ست تہ کورو ٹاٹ نبی سون دیدار تہ کورو ٹاٹ نبی سون دیدار کورو تتہ آ بس ما اپیل کرا السلام علیکم بس بس کران گزارش تمام پبلکس تمام مسلمان باین بینن سارنس بہ گزارش کران مہربانی کرتھ مے کرو ہیلپ پتم ہیلپ تہ کریو مے گزارش واریاہ شکر تمن لوکن ہن تہ تہس بہ سٹھا شکر گزار یمو مے مدد کورک مگر ون تہ مے مددتچ واریاہ ضرورت تاکہ بہٕ کَرٕ پَنُن علاج مےٚ ووت ڈیٹ تہِ نزدیٖک 10 سپٹمبر چھُ مےٚ گژھُن سٔرجری خٲطرٕ بہٕ چھُس تمام پنٛنٮ۪ن بیٚنٮ۪ن باین تمام بُزرگَن دوستَن گُزٲرِش کَران مےٚ کٔرِو مَدَد بہٕ کَرٕ ہا پانَس علاج مےٚ چھِ لۄکٕٹۍ بَچہِ محض فی سبیل اللہ خۄدا صٲبنہِ خٲطرٕ خۄدا صٲبنہِ وَتہِ خٲطرٕ مےٚ خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ مےٚ دٲرِو نہٕ کٕہٕنۍ مگر بہٕ چھُس خۄدا صٲبنہِ خٲطرٕ کَران گُزٲرِش خۄداے سٕنٛدِ خٲطرٕ کٔرِو مےٚ کٔرِو مَدَد تۄہہِ کٔرِو اللہ تعالیٰ مَدَد بہٕ چھَس سٮ۪ٹھاہ پَتھَر پیٚمٕژ پَسمان غریٖب مجبوٗر زُو کہِ بَناوَت رنٛگ صحت کہِ بَناوَت رنٛگ چھُس بہٕ سٮ۪ٹھاہ مجبوٗر مےٚ کٔرِو تُہۍ مَدَد تۄہہِ کٔرِو مَدَد خۄدا مےٚ چھِ واریاہ ضٔروٗرت مَدتٕچ مہربٲنی تہٕ مہربٲنی کٔرِتھ چھُس بہٕ وَنان مےٚ کٔرِو مَدَد خۄدا کے لیے مجھے مَدَد کہِ بہت ضروٗرت مجھے ہیلپ کَرو تاکہِ مےٚ بھی اپنا علاج کَر سکو مےٚ بھی ڈاکٹر کے پاس جا سکو مجھے سٔرجری کا اب ٹایم آنے والا ہے 20 سپٹمبر کو جانا ہے مجھے ایمز دہلی جس کی وجہ سے مجھے پیسوں کی کمی کی وجہ سے مجھے ایک ڈیٹ چینج کرنا پڑا پیسے نہ آنے کی وجہ سے اب تک جتنے لوگوں نے میری ہیلپ کی ان کا بھی میں بہت بہت شکر گزار ہوں اور اب بھی مجھے ابھی آپ لوگوں کی ضرورت ہے اپنے مسلمان بھائیوں کی ضرورت ہے اپنے مسلمان بہنوں کی ضرورت ہے اپنے لوگوں کی ضرورت ہے اپنے وطن کے لوگوں کی ضرورت ہے مہربانی کر کے مجھے پیسے کی بھی بہت ضرورت ہے مجھے ہیلپ کرو میرا ہیلپ کرو خدا کے لیے